پَرنُک شوق، مےٚ حظ گوٚو فیٖس، تَمہِ وجہ سۭتۍ کَڑان سکوٗل منٛز نٮ۪بر، مےٚ حظ چھِ 10۔ السلام علیکم دوستو، امید ہے کہ آپ سب دوست خیر و عافیت سے ہوں گے۔ دوستو، واللہ چھُ یِوان وَدُن۔ اکھ موج، أمِس نِکۍ نِکۍ پانٛژھ شُرۍ، اکھ کوٗر کٔڑ سکوٗل پٮ۪ٹھ واپس، یعنی أمِس ووٚنُکھ فیٖس کَتہِ چھی۔ نِکۍ نِکۍ شُرۍ، تِم وَنان، اَسہِ چھُ پَرنُک واریاہ شوق، مگر اَسہِ چھِنہٕ پَرنٲیِتھ ہٮ۪کان کانٛہہ۔ مول یی بٮ۪مار۔ واللہ چھُ یِوان وَدُن، یعنی دِلس چھِ خبر کیٛاہ گژھان، ٹھیس چھِ أنٛدٕرۍ کِنۍ پہنچان۔ ییٚلہِ تُہۍ یہِ وٕچھِو، تۄہہِ گژھیو خبر کیٛاہ، واللہ چھِ خبر کیٛاہ گژھان۔ ییٚلہِ نہٕ أسۍ آز ہٮ۪کو یِمن ہیلپ کٔرِتھ، تیٚلہِ کیٛاہ کوٚر اَسہِ زندگی؟ دوستو، تۄہہِ ہاوو بہٕ ویٖڈیو کلپ، اَمہِ برونٛٹھ وَنو بہٕ کَتھ اکھ۔ اگر تُہۍ یہِ ویٖڈیو تہِ وٕچھِو، اَمہِ سۭتۍ تہِ واتہِ یِمن فٲیدٕ۔ چلو، تُہۍ ترٛٲیِو گۄڈٕنٮ۪تھ ویٖڈیو کلپہِ کُن نظر۔ پَرنُک شوق، مےٚ حظ گوٚو فیٖس، تَمہِ وجہ سۭتۍ کَڑان سکوٗل منٛز نٮ۪بر۔ مےٚ حظ چھِ 10-15 ساس فیٖس، مول تہِ حظ چھِ پٮ۪وان، أسۍ حظ چھِ یی نہٕ ہٮ۪کان کُنہِ اَندٕ۔ أسۍ حظ چھِ واریاہ غریٖب، اَسہِ کٔرِو حظ کینٛہہ مدد۔ اَسہِ حظ چھِ کینٛہہ سکوٗل پَرنُک شوق، أسۍ بٲے بارٕنۍ، مگر میون فیٖس چھِ، بہٕ حظ کَڑان سکوٗل منٛز نٮ۪بر۔ مےٚ حظ چھِ واریاہ پَرنُک شوق، اَسہِ چھِ مول تہِ بٮ۪مار، أسۍ چھِ چاہان اَسہِ کٔرِو کینٛہہ مدد۔ راتھ تہِ دِیٖزیو نظرا کہِ موسم چھِ بہٕ کَتھ کُن نِمہٕ۔ تُہۍ ؤنِو، یِمن چھِ وٕنکیٚنَس پَرنٕچ ضوٚرَتھ، یِمن چھِ رۄپیہِ 10 ہٕنٛز ضوٚرَتھ، سُہ چھُنہٕ مےٚ کِہیٖنۍ تہِ۔ خۄداے سٕنٛدِ ناوِ مےٚ کٔرۍتو کانٛہہ یِژھ مدتھا۔ تُہۍ یِیِو، تُہۍ ہیٚکِو وٕچھِتھ تہِ، مےٚ چھُنہٕ کٕہٕنۍ سہارٕ۔ تُہۍ دِیِو نظر، ییٚکیٛاہ موسوٗم بَچہِ برٛونٛٹھ کِنۍ چھِ، یہِ نہ حظ چھُنہٕ دوٗر کینٛہہ، ییٚکیٛاہ چھُ مےٚ بیٛاکھ بٔچی، ییٚمِس چھِم بَکوَچہِ کٔنۍ، کٔمِس وَنہٕ؟ ییٚمِس چھِنہٕ حظ دَوہٕچ ضوٚرَتھ وٕنکیٚنَس، ییٚمِس چھُنہٕ حظ کُنہِ چیٖزٕچ ضوٚرَتھ، سۄ چھَنہٕ مےٚ کِہیٖنۍ تہِ۔ تُہۍ ؤنِو، بہٕ کیٛاہ کَرٕ؟ نَتہٕ حظ چھُنہٕ شوق آسان یہِ کِہیٖنۍ، کیٛازِ میٖڈیاہَس منٛز یِمو لوٗکھ وٕچھَن، مگر مےٚ کٔرۍتو کانٛہہ مدد یَتھ موسوٗم عیالَس، لۄکٕٹۍ لۄکٕٹۍ بَچَن کٔرۍتو مدد۔ بہٕ کیٛازِکہِ بیٚیہِ تہِ روزٕ نہٕ یَتھ لایق کینٛہہ، مےٚ کٔرِو تیُتھ مدد۔ دوستو، تۄہہِ وٕچھِو یہِ موج کِتھ پٲٹھۍ چھِ وَدان، یعنی أمِس چھِ نِکۍ شُرۍ، یِم ٲسۍ پَران تہٕ مگر یِمَن چھِنہٕ فیٖس کینٛہہ، سکوٗل پٮ۪ٹھ شیٖرِتھ کٔڑِتھ۔ أمِس کورِ چھِ تقریٖباً 10-15 ساس بقایت۔ دوستو، پَتہٕ چھِ کشمیٖرَس منٛز تِتھۍ لُکھ وَنان چھِ، یِم چھِ سوشل میٖڈیاہَس پٮ۪ٹھ یِوان، یِتھَے پٲٹھۍ چھِنہٕ کانٛہہ سوشل میٖڈیاہَس پٮ۪ٹھ یِوان پَتہٕ وۄنۍ کشمیٖر کٮ۪ن لُکَن، تُہۍ ترٛٲیِو اَسہِ پونٛسہٕ۔ دوستو، یِمَن چھِ آسان واریاہ مجبوٗری، یعنی یِمَن چھِ واریاہ مجبوٗری۔ ییٚلہِ نہٕ أسۍ آز کَرو ڈونیٹ، تیٚلہِ کَر کَرو؟ اگر تُہۍ یہِ ویٖڈیو تہِ وٕچھِو فُل، اَمہِ سۭتۍ تہِ واتہِ یِمَن ہیلپ، کیٛازِکہِ یہِ واتہِ باقیَن لُکَن تام۔ مہربٲنی کٔرِتھ بہٕ دِمہٕ یِہُنٛد یُس یہِ اکاؤنٹ وغیرہ چھِ، یہِ دِمہٕ بہٕ سورُے کومنٹ سیکشنَس منٛز، ڈِسکرِپشن باکسَس منٛز تہِ دِمہٕ بہٕ۔ یِمَن چھِ ہیلپٕچ واریاہ ضروٗرت۔ مہربٲنی کٔرِتھ، اگر تُہۍ ہیلپ تہِ ہیٚکِو نہٕ کٔرِتھ کِہیٖنۍ، یہِ ویٖڈیو کٔرۍزیو پنٕنٮ۪ن واٹس ایپ کنٹیکٹ یا فیس بُک کنٹیکٹ، تِمَن کٔرِو شِیر، کیٛازِکہِ دوستو، ییٚلہِ نہٕ أسۍ آز ہٮ۪کو یِمَن ہیلپ کٔرِتھ، تیٚلہِ کَتہِ کَرو أسۍ ہیلپ؟ تیٚلہِ کیٛاہ کوٚر اَسہِ زِندگی منٛز؟ اگر کٲنٛسہِ آسہِ کینٛہہ ویرِفِکیشنٕچ ضروٗرت، یِم چھِ بارہمولاہَس منٛز روزان، نمبر چھِ ڈِسکرِپشنَس منٛز، نمبر چھِ کومنٹ سیکشنَس منٛز تہِ، سُہ ہیٚکہِ یِمَن سۭتۍ کنٹیکٹ کٔرِتھ۔ یا اگر کانٛہہ یَژھان چھِ یہِ ویٖڈیو شِیر کَرُن پننہِ چینلہِ پٮ۪ٹھ، سُہ ہیٚکہِ کٔرِتھ، تٔمِس چھِ اِجازت۔ باقٕے دوستو، وۄنۍ کٔرۍزیو مہربٲنی کٔرِتھ یِمَن ہیلپ۔ وۄنۍ دِیِو بٲیِس اِجازت۔ اللہ حافظ۔